وہ تھوکو نہ نیرے نیبر کن تو گئی تنگ وت چومت کی ونان وی مانا حق تھی اگر زا روپیے دے نا تیل تیم اگر کھانا پانچ ہاتھ تھوائی چلے گئی دب گجب بےجتی ہے اگر مےٚ کانٛہہ زٕ ساس رۄپیہِ دِ تیٚلہِ تہِ وَتھ نہ جُمعہ چھُ تَمیُک مطلب کیاہ گوٚو مےٚ چھُ وٕنکیٚن مےٚ آسہِ نِدٕر بہٕ آسہٕ شۄنٛگہٕ ہَتہٕ وَتھ وٕنۍ بہٕ نہ ہیٚکہٕ یِتھُے اگر وٕنۍ اہن حظ کیاہ چھُکھ بیکل گوٚو بہٕ کیاہ وٕچھو سا تیوٗت موٚکُر نہ چھُس پَنٛژہن رۄپیَن پٮ۪ٹھ گژھِ تھوٚد بٔتھِتھ کوٚت چھُ گژھُن گژھُن کوٚت گژھُن نہ بہٕ یِمہٕ ماجہِ ہُنٛد رے یِمہٕ بہٕ ژٕ دِ کُنہِ تڑپ ہی ایسی ہے